السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، مےٚ چھِ اُمید سٲری بیٚنہِ بٲے آسن ٹھیٖک پٲٹھۍ، اصل پٲٹھۍ۔ دوستو، آز کرو أسۍ أکِس ویڈیوس مُتعلق کتھ۔ دوستو، یتھ منٛز زن زٕ بیٚنہِ چھِ ہیٚچھناوان زنان مۄہنِس کِتھ کٔنۍ چھِ غسل دیُن۔ دوستو، ساروی کھۄتہٕ گۄڈٕ وٕچھِو تُہۍ یہِ ویڈیو کلپ، پتہٕ کرو أسۍ برونٛہہ کُن کتھ۔ یہِ خوابہٕ اَسہِ اَتھ منٛز چھِ یِوان اور تِم چھِ بے پردگی گژھان۔ کینٛہَن چیٖزَن ہُنٛد خیال چھُ تھاوُن۔ مُشکِل چھُنہٕ بِلکُل تہِ کِہیٖنۍ۔ یِتھ کٔنۍ بہٕ تۄہہِ وَنو، اِنشاء اللہ الرحمن، سُنت کہِ حِسابہٕ غسل دیُن، یِتھ کٔنۍ اَسہِ احادیثن ہٕنٛدِ، مطلب، ثٲبِت چھُ کہِ کِتھ کٔنۍ چھُ صحیح طریٖقَس منٛز غسل دیُن۔ یَتھ گوٚژھ نہٕ جسم یُن بوزنہٕ کینٛہہ، لیکن خاتوٗن یۄس چھےٚ، یہِ چھُ ڈبل بیڈ شیٖٹ اَنُن اَسہِ اَمہِ موٗجوٗب کہِ یہِ گوٚژھ اَسہِ یَپٲرۍ کِنۍ تہِ پیوٚن، ہُپٲرۍ کِنۍ تہِ پیوٚن، کیٛازِ کہِ ییٚمہِ ساتہٕ أسۍ لَر دِمو، أمۍ سُنٛد جسم گوٚژھ نہٕ بوزنہٕ یُن کِہیٖنۍ۔ اَمہِ پَتہٕ حظ چھُ چھَلُن بُتھ، یہِ ترٛایہِ مےٚ آب۔ بہٕ چھَس برابر، بُتھ کِتھ کٔنۍ چھُ چھَلُن، یہِ ڈٮ۪کہٕ برابر یوتاہ تام، بیٚیہِ یہِ ہۄنٛگٕنۍ برابر یوتاہ تام۔ یہِ ڈٮ۪کہٕ پٮ۪ٹھٕ یہِ ہۄنٛگنہِ تام چھُ مےٚ چھَلُن، یہِ ترٛٲے مےٚ شاہِن جی آب۔ یہِ آب کَرٕ بہٕ تھوڑا بہت یِتھ کٔنۍ، چھَلہٕ بہٕ أمِس یِتھ کٔنۍ حظ بُتھ۔ یہِ کٔژِ لَٹہِ چھَلہٕ بہٕ أمِس؟ یہِ دٔچھِنۍ نٔر کۭتِس چھےٚ مےٚ چھَلٕنۍ؟ برابر کھۄنہِ وَٹَس۔ برابر کھۄنہِ، یِتھ کٔنۍ بہٕ وضوٗوَس منٛز چھَس چھَلان۔ آ، ترٛٲو حظ آب۔ یہِ کٔژِ لَٹہِ چھِ مےٚ؟ ترٛیٚیہِ لَٹہِ۔ اَتھ چھُ مےٚ کَلَس منٛز۔ کیٛاہ یِمو کَلَس منٛز؟ کَلہٕ کَرو أسۍ، کھُلاوو مَس آرام سان۔ وۄنۍ کُنہِ ساتہٕ چھُ آسان کانٛہہ واریاہ کالُک بٮ۪مار۔ أمِس چھُ آسان مَستَس گوٚمُت سُہ الگ الگ اورٕ یورٕ۔ أمِس چھُنہٕ اِزا دیُن کِہیٖنۍ۔ اگر کھُلیو تہٕ ٹھیٖک، اگر نہٕ کھُلیو، یِتھَے کٔنۍ چھُ تھاوُن، ٹھیٖک چھا؟ دوستو، تۄہہِ آسہِ یہِ ویڈیو کلپ وٕچھمٕژ زِ کِتھ کٔنۍ چھِ یِم بیٚنہِ غسل کرُن ہیٚچھناوان۔ یہِ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ چلو دوستو، مِلو کُنہِ نٔیِس ویڈیوس منٛز۔ اللہ حافظ۔